محمد وآل محمد۔ ذاکرینو دیُت یاد۔ کوتاہ مرتبہٕ چھُ بخشمُت خالقن پنجتنن علیہ الصلوۃ والسلامن۔ انشاءاللہ بہٕ کرٕ کوٗشِش سٮ۪ٹھاہ مۄختصر کرنٕچ، مےٚ تُل مڑوتی تہٕ بال چھُ مجلس منٛز بِہِتھ۔ تٔمۍ سٕنٛدِ احترام باپتھ یِمے پرن چھُ انشاءاللہ مرثی۔ یِتھ پٲٹھۍ یہِ صاحب یژھان اَسہِ تام واتناوُن۔ کٕہٕنٛدِ سۭتۍ۔ اگر یہِ صاحب، یہِ ذٲکِر وَنان چھِ، أمۍ صاحبن ووٚن کٕہٕنٛدِ سۭتۍ۔ یۄس اَسہِ اطاعت بندگی پروردگار سٕنٛز کران چھِ، یہِ کٕہٕنٛدِ برکتہٕ؟ یہِ چھُ ببرکتہِ پنجتنہِ پاک۔ صلوات سوٗزِو نا۔ اطاعت تہٕ بندگی۔ قبول درگاہ میانہِ بندٕ۔ یِتھ پٲٹھۍ خالقِ کائنات ارشاد فرماوان، یہِ صاحب اَسہِ تام یژھان واتناوُن خالق سُنٛد پیغام۔ دپان بہٕ بخشہِ تِمنٕے گۄناہ تِمن۔ کمن حض بخشہِ خالق گۄناہ؟ تِہُنٛدُے وِلایے آسہِ یِمن بندن بہٕ بخشہِ تِمن بندن گۄناہ یِمو ولایت کِس دامانس تھپھ آسہِ مُکمل کٔرمٕژ۔ بیٚیہِ کیٛاہ کرٕ؟ تِہنٛدٮ۪ن دُشمنن عذاب دار ہر باب۔ روزِ جزایے کر روزِ دوستس چھُ دُنیاہس منٛز ایٖزا لگان۔ یُس اکھا دوستایہِ پنجتنن مولا علی علیہ السلامس، تس چھُ ضروٗر یتھ دُنیاہس منٛز مُصیبت وٕچھِنۍ۔ مگر وعدٕ چھُ کران رب الکائنات، یُس اکھاہ أمِس دوستس اذیت واتناوان چھُ، اتھ چھُ رب الکریم وعدٕ کران، أمِس دوستس ہٕنٛدِس دُشمنس تہِ آسہِ پگاہ محشر کِس میدانس منٛز ساروی کھۄتہٕ ژوٚر عذاب۔ یُس مولا علی سٕنٛدِس غلامس، حقیقی غلامس، نہ کہِ زبٲنۍ سۭتۍ وَنہِ کانٛہہ، تتھ گژھِ آسُن مکمل سرٹیفکیٹ دِنہٕ سید شہداء علی مرتضیٰ علیہ السلام، دوست سٕنٛز سرٹیفکیٹ۔ پگاہ آسہِ، یعنی اذیت دیُن، یُس اکھاہ ییٚتہِ أمِس دوستس اذیت دی، پگاہ آسہِ محشر کِس میدانس منٛز یُتھ دُشمنِ علیس عذاب آسہِ، دُشمنِ فاطمہ زہراہس عذاب آسہِ، سُے عذاب آسہِ أمِس دوست سٕنٛدِس دُشمنس۔ یہِ یژھان یہِ ذٲکِر واتناوُن اَسہِ تام۔ تِہنٛدٮ۪ن دُشمنن عذاب دار ہر بار، روزِ جزایے کار روزِ۔ وۄنۍ پروردگار مُخاطب حضرت آدمس کُن گژھان، ییٚلہِ مبعوث کوٚرُن حضرت آدم تہٕ کیٛاہ فرمٲیش کٔرنس؟ یا آدم، زانٛہہ پانس ژےٚ تہِ پیش یِوان۔ یا آدم، زانٛہہ پانس ژےٚ تہِ پیش مہمائی۔ اے آدم، تمہِ ساتہٕ کیٛاہ کٔرِو؟ أنِس بیٛاکھ شفیع میانہِ درگاہ بُلند پایے تِمے ییٚلہِ ژٕ میانہِ بارگاہہِ کُن دُعا منٛگکھ، یِمے جناب انہکھ میانہِ بارگاہہِ کُن شفیع، بہٕ کیٛاہ کرٕ یہِ چون دُعا بوٗزِتھ؟ کتھ غمہٕ نِش فی الحال دار ہر حال۔ تِہُنٛدُے رجایے تھٲوۍزِ، تِہُنٛدُے۔ مےٚ ہسا چھُ حیا گژھان حضرت زہرا سُنٛد ناو ییٚلہِ کانٛہہ ہٮ۪وان چھُ۔ کڑان غم نِش فی الحال دار ہر حال، تِہُنٛدُے رجایے تھٲوۍ زِ تِہُنٛد۔ جان میون اتھ پرنس تُہُنٛد قربان۔ کڑتھ غمہٕ نِش۔ تیٚلہِ وَنکھ نا، پانے وَنکھ نا۔ کڑتھ غمہٕ نِش فی الحال دار ہر حال، تھٲوۍ زِ تِہُنٛد۔ یُتھُے کانٛہہ مۄیَب چھُنہ اَتھٕ تھوٚد تُلان، پَتہٕ چھُ دربارِ الٰہیَس منٛز واسطہٕ دِوان پروردگارَس فاطمہ زہراہَس۔ آ، زبردست۔ رب الکائنات چھُ بدر دِوان۔ کیازِ یِم حضرت زہراہَس مُصیبت پیٚیہِ نا ییٚتہِ۔ اَمے موٗجوٗب چھُ حضرت آدمس پروردگار فرمٲیش کران، "ہے آدم، کڑتھ غمہٕ نِش فی الحال دار ہر حال، تِہُنٛدُے رجایے تھٲوۍ زِ بس چشمِ میانہِ فدا۔ رنگ رنگ مُشک۔ وَن سورُے دُبارٕ، وَن، وَن۔ أنۍ زیٚکھ شفیع میانہِ درگاہ، بُلند پایے تِمے۔ فی الحال دار ہر حال، تِہُنٛدُے رجایے تھٲوۍ زِ معٲفی دیٖزیو، یہِ رجا وَنُن چھُنہٕ سہل کینٛہہ۔ حضرت آدمس کیٛاہ فرمان یِوان؟ اے آدم، جلالُک قسم، مےٚ چھُ بزرگوارو۔ شفیع اوس سٲیلہ اَنہِ یا رب، پننہِ جلالُک قسم، مےٚ چھُ کھیوٚن۔ یا بزرگوارو، شفیع اوس سٲیلہ اَنہِ۔ اے امام حسین، ترٛیش چاے اگر نہٕ بیٚیہِ وَنَے۔ یِہُنٛد احترام رٔچھِس۔ یا رب، پننہِ جلالُک قسم، مےٚ چھُ شفیع اوس سٲیلہ اَنہِ۔ بس۔ بہٕ کیٛاہ حض کرٕ یہِ دُعا بوٗزِتھ؟ یا اللہ، ژےٚ حضرت آدمس فرمٲیش کٔرٕتھ، یُس اکھا مےٚ یِمن جنابن شفیع انہِ، بہٕ کرٕ نہٕ تُہُنٛد دُعا رد۔ پروردگار، اَسہِ چھِ وٕنکیٚس شفیع امام یِمے پنجتن علیہ السلام۔ پروردگارا، وٕنکیٚس چھُ اسلام گوٚمُت غریٖب۔ اسلامس چھِ وٕنکیٚس پروردگارا واریاہ دُشمن۔ سٲنِس ولایتِ فقیہس چھِ واریاہ دُشمن۔ پروردگارا، اسلامٕکۍ دُشمن کرُن دٔستی نیست نابود۔ یا اللہ۔ پروردگارا، ییٚمہِ مجلس منٛز ژانیوکھ نا بٮ۪مار۔ وقت ییٚمہِ ساتہٕ حضرت زہرا اوس سُہ پہلوٕے دگ لبناوان۔ کیازِ پھٕٹمٕتِس چھِ واریاہ دگ آسان۔ بزرگوارو، شفیع اوس سٲیلہ اَنہِ۔ بہٕ کیٛاہ کرٕ یہِ دُعا بوٗزِتھ؟ بس۔ یا آدم رد کرس حاجت روا، دِمس نہٕ دستہِ۔ پننہِ دربارُک کران نہٕ ناوُمید۔ جزا دِیِو حضرت زہرا۔ بس، یہِ گوٚو واریاہ پَرُن۔ أسۍ چھِ بوزان۔ رَل کَرَس حاجت روا، دِمَس نہٕ دستِ رَل۔ کٔمۍ سٕنٛدِ چھُ حاجت؟ پننہِ دربارُک کران نہٕ ناوُمید۔ روزِ روزِ حضرت زہرا سلام۔ بس۔ پننہِ دربارُک کران نہٕ ناوُمید۔ بس، جوانی گٔے۔ قسم چھُ حضرت زہرا سُنٛد۔ روزِ حض روزِ حضرت زہرا۔ یہِ اوس، اگر خالقن یوٗتاہ مرتبہٕ بخش مےٚ پنجتنن منٛز۔ مگر ییٚمۍ دُنیاہن کوٚر پلٹ۔ ژٕ وَن، ژٕ وَن، بس۔ مےٚ مۄکلٲے مرثی۔ بس، بس، بس۔ نہ، اُمیدوٲری کٕہٕنٛز چھِ؟ أکِس دوستس کٕہٕنٛز اُمیدوٲری چھِ؟ اُمید کس سٕنٛز چھِ اَسہِ یَتھ مجلسس منٛز؟ یہِ تہِ چھَس نا اُمید بڑان۔ اُمید چھَس نا آسان بہٕ گژھٕ امام حسینی مجلس۔ پروردگارا، ییٚتہِ یُس بیمار آسہِ، تَتھ کر شفایہِ کُلیہ عطا۔ بس آواز زو۔ کران نہٕ نااُمید۔ بس حض زُو حض وَنو۔ خبر حض کرو پنٕنۍ حساب۔ مگر ییٚلہِ أمۍ دُنیاہن پلٹ کھیوٚو، دپان یہِ ذاکر، یوٗتاہ مرتبہٕ ٲسِتھ، یوٗتاہ مرتبہٕ خالق بخشِتھ، کیٛاہ حض کوٚرُکھ؟ دوٚپُکھ، أکِس جنگہِ اُحد دیُتُکھ ساو۔ بیٚیِس کرِ ابنِ ملجم شہیٖد سیدس۔ چون کاکا بنہِ۔ کیٛازِ؟ تُہۍ ٲسِو بوزان فاطمہ زہرا سٕنٛز مُصیٖبت۔ ترٛیٚیمِس معصوٗمس کیٛاہ حض آو، کُس مُصیٖبت آو؟ أکِس گۄڈٕنِکِس پنجتنس، تٔمِس دیُتُکھ زہرِ المال۔ دوٚیمِس پنجتنس مسجدِ کوفس منٛز لوے حض سرِ مُبارکس ضرب۔ اما ترٛیٚیمِس پنجتنس کیٛاہ کوٚر؟ آے مرگو۔ نہ بہٕ وٕچھِ ہا کُس کُس کرِ أمِس ترٛیٚیمِس پنجتنس یٲری۔ دگ تاو بلا۔ ہے، یژھان چھُنا کانٛہہ حضرت زہراہس پاک بخشس پھارا کٔرِتھ؟ تھٲوۍزِ دیوانس منٛز فاطمہ زہرا خٲرس۔ اکھ التماس ٲس فاطمہ زہرا کران۔ دپان ٲسٕکھ، مےٚ دیٖتو گوٲہی، صرف ؤنۍتو یُتُے یوت پننہِ۔ یُتُے ؤنِو، بہٕ چھُس رسول خدا۔ اتھ دربارس منٛز کیٛاہ کوٚرُکھ حضرت زہراہس؟ اتہِ ترٛٲوٕکھ فاطمہ زہرا۔ اے امام حسین، حضرت زہرا سٕنٛز کیٛاہ چھُم سوال کران؟ کیٛاہ کرٕ، کیٛاہ کرٕ، سوال چھُم کران۔ کِتھ پٲٹھۍ آو مرد جدا کر کران لُرٕ پار؟ ہے، یِہوٚے لُرٕ پار گوٚو جناب زہرا سٕنٛدِس مٲلِس۔ بلا۔ کیٛاہ کوٚرُکھ فاطمہ زہراہس؟ اتھ دربارس منٛز کیٛاہ کوٚرہس؟ گۄڈٕ۔ فاطمہ زہرا سلام اللہ علیہا۔ پروردگارا، سارنٕے ہٕنٛدۍ کر گناہ پناہ حاجات، بے گناہ کر روا۔ تِمن مومنن ترک کائنات کی حفاظت کر روا۔ آمین۔